السلام علیکم۔ أسۍ چھِ وٕنکیٚس شارجہ UAE منٛز، یُس تۄہہِ پٔتۍ کِنۍ اکھ زیٖٹھ لٲن چھِ وٕچھان دُکانَن ہٕنٛز یا ٹنل چھِ وٕچھان، یہِ چھِ سینٹرل مارکیٹ آف شارجہ۔ کینٛہہ ٹایم پَتہٕ اَژو أسۍ اَندَر، تۄہہِ ہاوو أنٛدرٕ کِتھ کٔنۍ چھِ مارکیٹ۔ یہِ چھِ تھوڑا سِملر مارکیٹ، یِتھ کٔنۍ ٹرکی منٛز اَسہِ مصر چارشی یُس مارکیٹ اوس، تَتھ تھوڑا سِملر۔ تہٕ مگر یُس ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت جاے چھِ، سُہ چھِ ییٚمیُک فرنٹ وِیو۔ یِتھ کٔنۍ آز چھِ جمعہ، آز چھِ سٲری لُکھ سڑکَن پٮ۪ٹھ آمٕتۍ، مگر یُس پٔتۍ کِنۍ وِیو چھِ، یہِ چھِ واریاہ اَصٕل۔ مارکیٹَس just in front of market، یِتھ کٔنۍ اَسہِ اَمہِ برونٛٹھ تہِ واٹر پارک سُہ مارکیٹ ہوو، تَتہِ اوس یِتھَے کٲٹھۍ سیٖن، یَتھ تہِ چھِ یِتھَے کٲٹھۍ سیٖن۔ تہٕ تُہۍ چھِو وٕچھان پٔتۍ کِنۍ چھِ واریاہ اَصٕل، بیٚیہِ چھِ جوٗلہٕ تہِ چھِ چَلان وٕنکیٚس۔ وٕنکیٚس چھِنہ جمعہ چھِ، یُس زَن جمعہ بَٹوار چھُٹی، تَمہِ کِنۍ چھِ وٕنکیٚس ویٖک اینڈ یِوان ماننہٕ، سٲری چھِ آمٕتۍ چھُٹی مَناونہِ۔ تہٕ أسۍ تہِ چھِ وٕنکیٚس ییٚتہِ تۄہہِ ہاوان، یِمَن نہٕ اَصٕل چانٕس چھِ یِوان یور یِنہٕ خٲطرٕ، أسۍ چھِ کَران کوٗشِش کہِ تِم وٕچھن گَرِ پٮ۪ٹھَے، وٕچھن تِم باقٕے جایہِ کِتھ کٔنۍ چھِ گٔمٕژ ڈیولَپ۔ وٕنکیٚس وٲتۍ أسۍ شارجہ سینٹرل سوٗق۔ سوٗق مطلب گوٚو مارکیٹ، سینٹرل مارکیٹ ہٮ۪کو أسۍ ؤنِتھ۔ تہٕ یہِ چھِ کلوز مارکیٹ، یہِ چھِ اَپٲرۍ چھِ اَکھ مارکیٹ، یِم گٔے کٔدٕل، یِم کرٛاس چھِ کَرناوان۔ تہٕ یہِ گوٚو مارکیٹ۔ تہٕ أسۍ گژھو وۄنۍ یہِ اَندَر۔ اَتھ چھُ سُہ پٮ۪ٹھ سُہ ڈوم ٹنل شیپ۔ أسۍ گژھو وۄنۍ یہِ اَندَر۔ گۄڈٕ چھِ پٮ۪وان ترٛاوٕنۍ پارکِنٛگ۔ ییٚتہِ چھِ پارکِنٛگ ہُنٛد سٮ۪ٹھاہ مسلہٕ، نَتہٕ چھِ گژھان واریاہ سٮ۪ٹھاہ جُرمان۔ تہٕ گۄڈٕ یہِ گٔے پارکِنٛگ مِشیٖن۔ أکِس گٲنٛٹَس چھِ 40 رۄپیہِ، أسۍ چھِ یِتھ کٔنۍ ریٹ چھِ وٕچھان۔ اَتھ منٛز چھِ پَتہٕ ترٛاوان أسۍ پَنٕنۍ ڈِٹیل، یَپٲرۍ کارڈ یا پونٛسہٕ ترٛاوُن، کیٛاہ آسہِ ترٛاوُن، یِم ترٛاوان یہِ۔ یَپٲرۍ ہسا أسۍ مارکیٹَس منٛز گوٚو۔ یُس یہِ لۄکٕٹۍ لۄکٕٹۍ کٔدٕل چھِ، یہِ چھِ مارکیٹَس أنٛدرٕ کَران پانہٕ ؤنۍ کَنیکٹ۔ یہِ چھِ اورٕ اَکھ لٲن، تَتھ منٛز چھِ مےٚ زیادٕ خاص طور باسیو مےٚ چھِ خٲلی شال کٕنان یِم، شال تہٕ قٲلیٖن یِم زیادٕ کٕنان چھِ۔ تہٕ یہِ گوٚو بیٛاکھ کٔدٕل۔ اَسہِ کوٚر وۄنۍ یہِ کٔدٕل کرٛاس۔ سا أسۍ اَندَر کیٛاہ مارکیٹَس منٛز۔ یہِ گوٚو، یہِ چھِ کیٛاہ پٮ۪ٹھۍ کِنۍ۔ چھِ مٔشیٖد ہُنٛد گُمبد آیہِ بَنومُت تِمو یَتھ۔ اَتھ کھسو ہیوٚر تہِ وٕنی۔ گۄڈٕ گژھو أسۍ یَپٲرۍ۔ یہِ چھُ نارمل شاپِنٛگ سینٹر ہیوٗ، مگر اَتھ چھِ نیٚبٕرۍ کِنۍ واریاہ اَکھ اَصٕل وِیو، یُس مےٚ ژےٚ ہووُ، سُہ یِتھ کٔنۍ بَنومُت چھُ یِمو۔ تھوڑا مِصر چارشی، یِم پرٛٲنۍ پرٛٲنۍ بَنٲومٕتۍ ٲسۍ۔ ییٚکیٛاہ کھٔتۍ أسۍ دوٚیمِس پورَس پٮ۪ٹھ۔ ییٚکیٛاہ چھِ یہِ مارکیٹ۔ وۄنۍ ژاے أسۍ، بٔنۍ کِنۍ ژاے أسۍ۔ کٕم کٕم چیٖز چھِ دٔستیاب، تِم وٕچھو أسۍ آز یَتھ منٛز۔ یِم گٔے تِم ڈیکوریٹِو سامان۔ یہِ چھِ ڈیکوریٹِو سامان۔ یہِ گوٚو یَپٲرۍ اَکھ اینڈ۔ چھُ سُہ باے پاس، یُس أسۍ اَپور تارِ۔ وٲتۍ أسۍ بیٚکِس سایڈَس۔ یَپٲرۍ چھِ تھوڑا زیادٕ چہل پہل۔